فرمووُکھ کہِ یُس سٲیِل آسہِ، سٲیِل گوٚو یُس اتھٕ دارن وول آسہِ۔ سٲیِل کیٛاہ گوٚو؟ اتھٕ دارن وول آسہِ۔ یُس ژےٚ پتہ چھے پننہِ علاقُک، سُہ چھُ یِوان عیٖذ دۄہ ژےٚ نِش، سُہ چھُ یِوان رمضان برونٛہہ ژےٚ نِش، سُہ چھُ یِوان مُختٔلِف مواقعن پٮ۪ٹھ ژےٚ نِش، ژےٚ چھے پتہ یہِ چھُ حقدار۔ اکھ چھِ یِم چٲنِس مالس حقدار، والمحروم، بیٚیہِ چھِ تِم، تِم چھِ منٛگنس لایق، مگر تِمن چھُنہٕ پنُن غٲرت دِوان اجازت۔ تِم چھِ فاقہٕ روزان، مگر کٲنٛسہِ ہٕنٛدِس برٛانٛدس پٮ۪ٹھ چھِنہٕ یِوان۔ مگر ژےٚ تہٕ مےٚ چھُ حُکم کرنہٕ آمُت، تِم ٲسۍزیوکھ ژھانٛڈان۔ مسجدن ہٕنٛدۍ زِٹھۍ یِم زن چھِ، علاقٕکۍ زِٹھۍ یِم زن چھِ، تِمن چھُنہٕ صرف یِژٕے یوت کٲم، أسۍ انو مسجد شریفس میٹنگ، أسۍ کرو مسجد شریفس پینلنگ، أسۍ بناوو مسجد شریفس عالی شان تعمیٖر۔ یہِ تہِ چھُ حُکم، بہٕ کرٕ نہٕ اِنکار، مگر یہِ تہِ چھِ علاقہٕ کٮ۪ن ذِمہٕ دارن ہٕنٛز ذِمہٕ دٲری۔ تِم آسن تِمن افرادن ہُنٛد تہِ خیال تھاوان یِم پٔزۍ پٲٹھۍ چھِ منٛگنس قٲبِل، مگر تِمن چھُنہٕ غٲرت دِوان اجازت۔ تِم گژھن ژھانٛڈٕنۍ، تِم گژھن کرٕنۍ تلاش، تِمن گژھِ ژوٗرِ پٲٹھۍ واتناوُن گرٕ، تِمن گژھِ نہٕ یہِ تہِ خبر لگٕنۍ، اسہِ کٔمۍ ترٲو ٲٹ بُہٕرۍ برونٛٹھ کنہِ، اسہِ کٔمۍ ترٲو مسالہ جات برونٛہہ کنہِ دروازس پٮ۪ٹھ، یہِ تہِ گژھِ نہٕ تِمن پتہ لگٕنۍ۔ یہِ گژھو نہٕ أسۍ صرف پرنہٕ یوت کینٛہہ، یہِ گژھو أسۍ امیُک عملی طور ثبوت پیش کرن وٲلۍ۔ أسۍ گژھو نہٕ صرف نعت بوزنٕے یوت۔ بۄچھِ ہیٚتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان روزٕ دار، فاقگی ہُنٛد شک نہٕ پاوان، رحمتن للعالمین۔ گردن چھُس بہٕ تہِ گِلناوان، تُہۍ تہِ گِلناوان۔ مزٕ چھُ مےٚ تہِ لگان تہٕ تۄہہِ تہِ لگان۔ پتہٕ عملی طور امیُک ثبوت پیش کرُن، یہِ چھُ واریاہ کم بستین منٛز نظرِ یِوان۔ بۄچھِ ہیٚتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان روزٕ دار، فاقگی ہُنٛد شک نہٕ پاوان، رحمتن للعالمین۔ یس نہٕ کینٛہہ چھُے نٲلۍ آسان، تس ولان تن ژوٗرِ پٲٹھۍ، زانٛہہ تہِ غٲرس ما چھُ باوان، رحمتن للعالمین۔ زانٛہہ تہِ غٲرس ما چھُ باوان، رحمتن للعالمین۔ تھکھ دِوان یامت چھُ ڈیشان، بورٕ وولان سڑکہِ پٮ۪ٹھ۔ تھکھ دِوان یامت چھُ ڈیشان، بورٕ وولان سڑکہِ پٮ۪ٹھ۔ از تراہم شان داران، رحمتن للعالمین۔ امی پیغامن أنۍ دشمن تہِ برونٛٹھ کُن، تِم گٔے مجبوٗر یہِ اخلاقِ مبارک وٕچھنہٕ پتہٕ اعلان کرن، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ۔ از چھِ مےٚ نِش دوٗرن لُکھ امہِ موٗجوٗب، مےٚ چھُنہٕ یہِ کردار نظرِ یِوان۔ بہٕ چھُس پننہِ گرُک تھاوان خیال، مگر ہمساین ہُنٛد چھُم نہٕ خیال، غریٖب تہٕ غُرباتن ہُنٛد چھُم نہٕ خیال، لاچارن تہٕ بے بسن ہُنٛد چھُم نہٕ خیال۔ ہوٚتہِ آیا وننہٕ ترٛیٚیہِ لٹہِ، واللہ لا یؤمن، واللہ لا یؤمن، واللہ لا یؤمن۔ ہتا چھُکھ نماز پران، روزدر، بیٚیہِ چھُے ریش زیوٗٹھ۔ أسۍ ونو پانسٕے۔ ادٕ چھے کلس پٮ۪ٹھ ٹوپۍ۔ کینٛہہ چھُکھ نہٕ ایٖمانس منٛز مُکمل، کینٛہہ چھُکھ نہٕ ایٖمانس منٛز مُکمل، کینٛہہ چھُکھ نہٕ ایٖمانس منٛز۔ قیل ومن یا رسول اللہ صلی اللہ علیہ وسلم۔ صحابو ییٚلہِ بوٗز ترٛیٚیہِ لٹہِ فرمو رسول اکرم صلی اللہ علیہ وسلم، صحابہٕ گٔے حٲران تہٕ عرض لٔگۍ کرنہِ، کُس حظ؟ کلمہٕ پٔرِتھ یُس چھُنہ مُکمل ایٖماندار، یہِ کُس حظ؟ فرموکھ، سُہ یُس پانہٕ کھیٚیہِ یَڈ بٔرِتھ، مگر ہمسایہِ سُنٛد روزٮ۪س نہٕ خیال۔ پانہٕ کھیٚیہِ یَڈ بٔرِتھ، مگر ہمسایہِ سُنٛد روزٮ۪س نہٕ خیال۔ ماہِ رمضان چھُ یاد پاوان، یتھ اندر اوسوٕ زیادٕ سخاوت کران جناب محمد رسول اللہ۔ تُہۍ تہِ ترٲوزیو پنٕنۍ اتھٕ یلہٕ۔ أزکہِ پٮ۪ٹھ بنٲوزیو جامع اہل الحدیث واگہٲمِس اندر رمضان کِٹ۔ سۄ واتنٲوزیو علاقہٕ کٮ۪ن تِمن غریٖبن تام، یِم نہٕ سحر وقتس پریشٲنی ہٕنٛدۍ شکار گژھن، یِم نہٕ افطارن پریشٲنی ہٕنٛدۍ شکار۔ وۄنۍ زن کرِ نہٕ کانٛہہ، دپہِ، مےٚ کیٛاہ ضروٗرت چھُ؟ بہٕ کیٛازِ دِمہٕ پنُن رۄپیہِ 1000؟ کِٹہٕ 50 پیٚین بناونہِ، اتھ منٛز گژھِ میون رۄپیہِ 1000۔ پتہٕ چھُس رۄب دپان، "وَأَمَّا مَن بَخِلَ"، یُس اتھ منٛز بخل کرِ۔ کیٛاہ کرِ؟ بخل۔ "وَاسْتَغْنَى"، بیٚیہِ گژھِ بے پرواہ۔ دپہِ، مےٚ چھُ پنُن پان سیٹ تہٕ مےٚ کیٛاہ بیٚیہِ سُنٛد پرواہ۔ مےٚ چھُ پنُن عیال آباد تہٕ مےٚ کیٛاہ بیٚیہِ سٕنٛدِ عیالُک خیال تھاوُن۔ مےٚ چھُ پنُن محلہٕ آباد تہٕ مےٚ کیٛاہ بیٚیِس محلُک خیال تھاوُن۔ "وَاسْتَغْنَى وَكَذَّبَ بِالْحُسْنَى"، بیٚیہِ کرِ اتھ پزرٕ کِس پیغامس جُٹلاونُک کردار پیش۔ یہِ پزرُک پیغام آسہِ نہٕ تصدیٖقس منٛز پیش کران کینٛہہ، یہِ آسہِ تکذیٖبس منٛز پیش کران، یہِ آسہِ جُٹلاونس منٛز پیش کران۔ أمِس آسن ونن وٲلۍ سوشل میڈیا تھرو تہِ ونان، أمِس آسن صبحن تہِ ونان، شامن تہِ ونان، مگر یہِ آسہِ نہٕ ٹس سے مس گژھان۔ یہِ آسہِ پزر جُٹلاون والٮ۪ن منٛز پنُن پان دِوان پیش کٔرِتھ۔ رۄب چھُس دپان، سزا بوز، "فَسَنُيَسِّرُهُ لِلْعُسْرَى"، ہدایتٕچ وتھ تہِ کرے سخت تہٕ جنتٕچ وتھ تہِ کرے۔ جنتس واتُن چھُنہٕ چانہِ خٲطرٕ سہل تہٕ آسان۔ یُس اتھ اندر پنُن پان دی یِمن ترٛٮ۪ن کمزوٗرین اندر پیش کٔرِتھ۔ گۄڈٕنِچ کٲم کیٛاہ ووٚن مےٚ؟ روزدار۔ دوٚیِم کٲم کیٛاہ ووٚن مےٚ؟ پنُن پان دیُن سخاوتس منٛز پیش کٔرِتھ۔ ترٛیٚیِم کٲم کیٛاہ چھِ؟ قرآنِ پاکس کم از کم اکہِ لٹہِ گردان، اکہِ لٹہِ گردان کرُن۔ کیٛازِ؟ ابن ماجہُک چھُ حدیث، انس بن مالک رضی اللہ تعالیٰ عنہ چھُ راوی، فرماوان، "إن لله أهلين من الناس"۔ واگہٲمِس منٛز چھِ 10,000 آبٲدی، 10,000 منٛز گٔے کینٛہہ خاص، یِمن أسۍ ونان چھِ، یِم گٔے رۄبہٕ وٲلۍ، یِمن رۄب دپان، یِم گٔے میٲنۍ خاص۔ 2 ارب چھِ ٹچنگ دوٗن، 2 ارب مسلمانن ہٕنٛز آبٲدی۔ دوٗنن 2 اربن منٛز چھِ کینٛہہ لُکھ خاص۔ کٔمِس؟ ذاتِ پاکہِ حضرت اللہ۔ یُتھُے رسول اللہ صلی اللہ علیہ وسلم یہِ فرمو، "إن لله أهلين من الناس"، لُکو منٛز چھُ کینٛہہ تِم یِمن أسۍ ونان چھِ اہل اللہ، اللہ وٲلۍ، یِم رۄبس قریب، یِم رۄب سٕنٛدۍ محبوب۔ قالوا يا رسول الله صلى الله عليه وسلم، من هم؟ یِم کم گٔے یِم رۄبس قریب؟ سُہ کُس آسہِ بدقسمت یُس نہٕ یژھان آسہِ بہٕ تہِ گوٚژھُس آسُن قریب ذاتِ پاکہِ حضرت اللہ؟ مگر تِم کم حض یِم رۄبس قریب یا رسول اللہ؟ فرموکھ، هم أهل القرآن، أهل الله وخاصته۔ اگر یژھان چھُکھ بہٕ تہِ گوٚژھُس آسُن تِمن منٛز یِم رۄبس ساروی کھۄتہٕ قریب، یِم ساروی کھۄتہٕ محبوب، تِم کم گٔے؟ هم أهل القرآن۔ تِم گٔے تِم یِمن قرآن مجیدس سۭتۍ رشتہٕ چھُ مضبوٗط تہٕ مستحکم۔ اہل قرآنٕے گٔے اہل اللہ اور اہل قرآنٕے گٔے رۄب سٕنٛدۍ خاص بندٕ۔ مگر یِم أسۍ، اسہِ چھُ سورُے کینٛہہ پسند، مگر قرآن مجید بوٗزِتھ چھِ اسہِ زامنہِ یِوان۔ أسۍ چھِنہٕ ماہِ رمضانس تہِ قرآن مجیدٕچ اکھ پارٕ بوزنہٕ خٲطرٕ تیار۔ بہٕ تہٕ تُہۍ، میون عیال تہٕ چون عیال، أزکے پٮ۪ٹھ ژھارہوکھ أسۍ تِم مسجد ییٚتہِ الم ترا پٮ۪ٹھ آسہِ ترٲوی چلان۔ تتھ مسجد منٛز گژھو أسۍ کمٕے پہم، ییٚتہِ أڑ پارٕ تہٕ دوٗن پارٕ یِیہِ أکِس تراوی منٛز تلاوت کرنہٕ۔ میانیو عزیزو، میانیو شفیقو، حذیفہ بن یمان، سٲری پٔرِو رضی اللہ، مسلم شریفُک حدیث مبارک۔ نماز کر گٔے فرض؟ نماز گٔے 12 نبوی منٛز فرض۔ مگر 12 نبوی برونٛٹھ تہِ ٲس اکھ نماز فرض رسول اللہ صلی اللہ علیہ وسلمس، سۄ ٲس تہجد نماز۔ کۄس نماز؟ تہجد نماز۔ کیازِ ییٚلہِ تُہۍ ابتدٲئی سورٕ پٔرِو، تِمن منٛز چھُ اکھ سورۃ المزمل۔ ربن ووٚن، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، یا ایھا المزمل قم اللیل الا قلیلا۔ اے ژادر اُڑن والہِ، رٲژ منٛز گٔژھِو قیام کرن، رٲژ منٛز روٗزِو کھڑا، الا قلیلا، کمٕے شۄنٛگِو رٲژ منٛز، زیادٕ روٗزِو۔ نصفہ او انقص منہ قلیلا۔ نصف رٲژ روٗزِو کم از کم بیدار، یا کٔرِو اتھ منٛز تہِ تھوڑا کمی، یا کٔرِو اتھ منٛز تہِ کم شۄنٛگنُک کردار پیش۔ نصف رٲژ علاوٕ تہِ کٔرِو پنُن پان بیدار تھاونُک کردار پیش۔ او زد علیہ، یا کٔرِو اتھ منٛز تہِ بیٚیہِ ہن اضافہٕ بیدار روزنُکُے۔ ورتل القرآن ترتیلا، بیٚیہِ پٔرۍزیو رٲژ ہٕنٛزِ نمازِ منٛز قرآن ٹھہر ٹھہر کے۔ قرآن ٹھہر ٹھہر کے۔ سانٮ۪ن حافظن تہِ کٔرِن پروردگار حفاظت۔ وۄنۍ ترِ صرف فکرِ الحمد تہٕ ولا الضالین۔ بیٚیہِ ترِ فکرِ وۄنۍ یعلمون تہٕ تعلمون یوت۔ کیٛاہ چھِ کران پتہٕ ماہِ رمضانس منٛز قرآن پرنس؟ اللہ تعالیٰ چھُ بہتر زانان۔ نہ چھُ اعرابن ہُنٛد خیال، نہ چھُ تجویدُک خیال، نہ چھُ غنہ، نہ چھُ کُنہِ چیٖزُک بیٚیہِ تجویٖدُک خیال۔ تِتھ پٲٹھۍ چھِ پران زن چھِ یِمن شاید پٔتۍ کِنۍ کُس تام لوٗر ہٮ۪تھ آسان۔ ہتا أڑٕے پارٕ پٔرۍتو، مگر پٔرۍتو ورتل القرآن ترتیلا۔ مےٚ چھُ بیٚیِس جایہِ گژھُن تہٕ مۄختصر کرٕ بہٕ۔ حذیفہ بن یمان دپان، نماز لٲج رٲژ ہٕنٛز محمد رسول اللہ صلی اللہ علیہ وسلم، تہٕ بہٕ تہِ گوس لرِ تہجد نمازِ منٛز تِمن سۭتۍ شریٖک۔ کمن سۭتۍ؟ نبی رحمت۔ رسول اللہ صلی اللہ علیہ وسلم یُتھُے سورہ فاتحہ پوٚر، امہِ پتہٕ کٔرٕکھ وۄنۍ قرأت شروع۔ فرماوان، فافتتح البقرہ۔ تِمو کوٚر شروع بقرہ پٮ۪ٹھ سورہ۔ مےٚ گوٚو پننہِ جایہِ خیال، یِم پرن 100 آیات تہٕ پتہٕ وسن رکوعس۔ تِمو مۄکلوو سورہ بقرہ پٔرِتھ، مگر وُنہِ ؤتھۍ نہٕ رکوعس۔ امہِ پتہٕ تُلُکھ سورہ نساء۔ کیٛاہ تُلُکھ؟ سورہ نساء۔ مےٚ دوٚپ، اتھ پرن تھوڑا تہٕ پتہٕ وسن رکوعس۔ تِمو مۄکلوو سورہ نساء پٔرِتھ۔ پتہٕ پوٚرُکھ سورہ آل عمران۔ تۄہہِ ما گٔے ترتیٖبس منٛز اورٕ یورٕ گٔے؟ گۄڈٕ کیٛاہ چھُ؟ سورہ بقرہ۔ پتہٕ کیٛاہ چھُ؟ سورہ آل عمران۔ پتہٕ کیٛاہ چھُ؟ مگر مسلم شریف کہِ حوالہٕ گۄڈٕ پوٚرُکھ بقرہ، پتہٕ پوٚرُکھ نساء، پتہٕ پوٚرُکھ آلِ۔ گوٚو ثٲبت گوٚو، اگر کُنہِ ساتہٕ امامس ترتیٖبس منٛز گژھِ ہیوٚر بۄن تہِ، نماز چھَنہٕ دۄہراوٕنۍ کینٛہہ، نہ چھُ سجدے سہو دیُن۔ بہتر گٔے ترتیٖب۔ اگر کُنہِ ساتہٕ امامس گوٚو ترتیٖبس منٛز اورٕ یورٕ، نہ چھُ سبحان اللہ پٔتۍ کِنۍ کڑُن، نہ چھُ سجدے سہو دیُن، نہ چھِ نماز دۄہراوٕنۍ۔ کیٛازِ رسول اللہ صلی اللہ علیہ وسلمس نِش چھُ ترتیٖبس منٛز ہیوٚر بۄن تہِ ثٲبت۔ امہِ پتہٕ لوگُکھ سورہ آل عمران۔ مےٚ دوٚپ، سورہ آل عمرانُک پرن تھوڑا تہٕ پتہٕ کرن رکوع۔ تِمو پوٚر برابر سورہ آل عمران۔ تہٕ مےٚ ییٚلہِ گٔنٛزرٲے، یِم آیہِ 5.25 پارٕ پٮ۪ٹھ 5.5 پارٕ أکِس رکعتس۔ ثم رکع۔ امہِ پتہٕ کیٛاہ کوٚرُکھ؟ فرکوعہ مثل قیامہ۔ رکوع تہِ اوس 5.25 پارن برابر۔ فقال سمع اللہ لمن حمدہ۔ امہِ پتہٕ کوٚرُکھ سمع اللہ لمن۔ تمہِ پتہٕ کوٚرُکھ قیام برابر مثل رکوعہ، ییٖتِس کالس رکوع کوٚرُکھ، 5.25 پارن برابر۔ ثم سجد، امہِ پتہٕ کوٚرُکھ سجدے مبارک، سجدے مبارک تہِ کوٚرُکھ 5.25 پارن برابر۔ ییٚتہِ مۄکلہِ نہٕ کٲشرٮ۪ن وۄنۍ ماہِ رمضانس منٛز ژاسٕے۔ یہِ چھُ اشارٕ کتھ وسکھ؟ رکوعس۔ یُس قوم 1446 ہجری منٛز تہِ آسہِ نہٕ قرآن بوزنہٕ خٲطرٕ تیار، سُہ کیٛاہ وَنہِ؟ ان للہ اہلین من الناس۔ لُکو منٛز چھِ کینٛہہ خاص رۄبس، تِم کم گٔے؟ ہم اہل القرآن۔ قرآنس سۭتۍ کٔرِو یتھ رٮ۪تس منٛز رشتہٕ مضبوٗط تہٕ مستحکم۔ قرآن پٔرِو زیادٕ زیادٕ یتھ منٛز۔ بہٕ چھُس نہٕ ونان تُہۍ پٔرِو وۄنۍ صاد پانٛژھ پارٕ أکِس رکعتس منٛز۔ اگر أڑٕے پارٕ تہِ پرو، ٹھہر ٹھہر کے پرو، رکوع کرو برابر، سجدٕ کرو برابر، لڑٲے ژوٗر مسجدن منٛز۔ وۄنۍ حض چھُکھ سجدٕ کران زیوٗٹھ، وۄنۍ حض چھُکھ رکوع کران زیوٗٹھ۔ گۄڈٕنیُک دۄہ یِمو ژور صف، پتہٕ آسو ترٛے صف، پتہٕ آسو زٕے صف، پتہٕ آسہِ اکوے صف۔ یہِ چھُ برابر گۄڈٕنِکہِ رمضان پٮ۪ٹھ ٲخری رمضانس تام حٲصِل کرنُک رٮ۪تھ، یتھ منٛز ٲسۍزیو نہٕ گۄڈٕنِکۍ عشرٕ ہاوان جُرت زیادٕ، دوٚیمِس عشرس منٛز کم، ترٛیٚیمِس عشرس منٛز تمہِ کھۄتہٕ کم، ییٚمیُک اکھ اکھ ژیوٚہ چھُ غنیمت۔ واریاہ آسن تِم یِم دپان أسۍ گژھہاو مسجد، مگر صحت چھُکھ نہٕ اجازت دِوان۔ واریاہ آسن دپان تِم أسۍ پرہاو پٔتۍ کِنۍ امامس پٔتۍ کِنۍ اکھ رکوع تہٕ اکھ پارٕ، مگر تِمن چھِ کُرسی پٮ۪وان تھاوٕنۍ۔ یِمن وٕنہِ صحت چھُ، یہِ کٔرِو پننہِ خٲطرٕ غنیمت زٲنِتھ اللہ تعالیٰ سٕنٛدِس عبادتس منٛز صرف۔ تۄہہِ چھُ از تبیانس کرُن چندٕ، یُس تُہۍ ویجبیار چھُو چلان تحصیل جمعیت کہِ حوالہٕ تبیان، تتھ چھُو تۄہہِ وٕنکیٚنس معاونت کرٕنۍ۔ کٔرِہُس پننہِ استطاعت مطابق معاونت، ییٚمِس یہِ طاقت آسہِ، چاہے کٲنٛسہِ 100، چاہے کٲنٛسہِ 1000۔ 500 رۄپیہِ دِتۍ مےٚ أکۍ صاحبن، یِم چھِ پانہٕ تہِ بیمار، بیٚیہِ چھِ گرس اندر تھوڑا بچن تہِ کمزوری، اللہ تعالیٰ کٔرنکھ تِمن شفایہِ کاملہ، شفایہِ عاجلہ پانس سان۔ 1000 رۄپیہِ چھُ دیُتمُت تبسم گُلزارن، یۄس میٲنۍ بچی شاملِ امتحان، تہٕ رۄب کٔرنس باقٕے بچین سان، بچن سان کامیٲبی تہٕ کامرٲنی عطا۔ جُوان سال یُس زن چھِ اسہِ بشیر احمد ٹھوکرو دعایہِ مغفرت، جُوان سال اللہ تعالیٰ کٔرِن یِمن کروٹ کروٹ، خاندارِن زوجہ یِہنٛز، یِمن یہِ بشیر احمد ٹھوکرو صٲب، یِہنٛز زوجہ چھِ جوان سال گُزریمٕژ۔ اللہ تعالیٰ کٔرِن تٔمِس قبر پرنور، لحد کٔرنس پرنور، بیٚیہِ کٔرنس اللہ تعالیٰ یِمن لواحقینن صبر جمیل عطا۔ عبدالرشید ملک دعایہِ مغفرت، والدہ چاچی، پروردگار کٔرِن أمۍ سٕنٛدِس والدس تہِ تہٕ بیٚیہِ کٔرنس أمِس پیٚچنہِ تہِ کٔرِن اللہ تعالیٰ مغفرت، کٔرنکھ جنت الفردوسس اندر جاے۔ سائلہ دعایہِ مغفرت، نوگزشتہ بہن، اللہ تعالیٰ کٔرِن أمِس تہِ کروٹ کروٹ جنت الفردوسس اندر جاے۔ پرویز احمد داس اولادِ نرینہ خٲطرٕ حکم، پروردگارا بے اولادن کر اولاد صالح عطا، ییٚمِس سٲنِس بٲیِس تہِ کر اولاد صالح عطا۔ سائلہ دعایہِ برکت نکاح، پروردگارا یِمن سارنٕے کر نکاحس منٛز برکت عطا، سانٮ۪ن کورٮ۪ن تہٕ سانٮ۪ن گوٚبرن۔ سائلہ آسانی وقتِ دردِ زٮ۪و، پروردگار کٔرنس اتھ معاملس اندر پنٕنۍ دستگیری، پنُن فضل و کرم۔ سائلہ دعایہِ خیر و عافیت، کٔرِن أمِس سائلہس تہِ خیر و عافیت عطا۔ بیٚیہِ چھُ دعایہِ مغفرت محمد رفیق بٹ، محمد عبداللہ ٹھوکر، زوجہ ماسٹر ثناء اللہ خان، زوجہ بشیر احمد ٹھوکر، والدہ شوکت احمد ماتو، عبدالعزیز داس، والدہ محمد یوسف ٹھوکر، زوجہ محمد یوسف بٹ، یِمن سارنٕے کٔرِن لرِ لرِ جنتس اندر جاے۔ تُہنٛدٮ۪ن تہٕ میانٮ۪ن تمام یِم تہِ وُنیُک تامتھ گُزریمٕتۍ، تُہنٛدٮ۪ن تہٕ میانٮ۪ن احباب و اقاربن سان، نٮ۪برٕ کنہِ آسن چھانہٕ پور، راجہٕ پور، یِم چھِو مستحق، یِمن تہِ کٔرزیو معاونت۔ مکمل کروٕ اللہ تعالیٰ تۄہہِ تہِ یتھ دُنیاہس اندر عزت عطا، آخرتس اندر کامیٲبی تہٕ کامرٲنی عطا۔ تۄہہِ سۭتۍ گٔے آز تھوڑا ییٚمہِ لحاظہٕ کمزوری پہمتھ کہِ شامہٕ پتہٕ اوس اصلی، مگر وۄنۍ اوس وٕنکیٚنس مجبوٗری اکھ، یۄس زن یِمن مےٚ پننٮ۪ن ذمہٕ دارن سۭتۍ شیئر کٔر، تہٕ تمہِ لحاظہٕ دیُت اسہِ شامہٕ برونٛٹھٕے تۄہہِ سۭتۍ وٕنکیٚنس أکِس قلیل وقتس منٛز ملاقات، تہٕ انشاءاللہ کوٗشش کرو یُس اسہِ اللہ تعالیٰ ہن ییٚتہِ چھُ دیُتمُت اسہِ عیٖد مِلنُک اکھ پروگرام اکھ نصیٖبس اندر، اگر اللہ تعالیٰ ہن یُہُس یوٚژھ، انشاءاللہ عیٖد مِلنس منٛز کرو تۄہہِ سۭتۍ تفصیٖلاً ملاقات۔ رب العالمین کٔرنیو خیر و عافیتس اندر جاے، بیٚیہِ کٔرنیو رٔچھنیو اللہ تعالیٰ آفات و بلیاتن اندر، بیٚیہِ یِم زن میٲنۍ رشتہٕ دار تہِ، چاہے میون پترٕ لال یا میٲنۍ پیٚچِنۍ یا باقٕے تُہنٛدۍ احباب و اقارب گُزرے، تِمن سارنٕے کٔرِن کروٹ کروٹ جنتس اندر جاے۔ اسہِ ہٲیِن بچن ہُنٛد بہار، بیٚیہِ ہٲیِن اہل و عیالُک بہار، شاملِ امتحان یِم گوٚبرۍ تِمن کٔرِن کامیاب و کامران، سارنٕے مسلمانن کٔرِن رٕژر تہٕ خیر عطا۔ 1650 عمر عبداللہ باپتھ دعایہِ مغفرت، والد مرحوم، اللہ تعالیٰ کٔرِن أمِس جنت الفردوسس اندر جاے، بیٚیہِ کٔرِنس اللہ تعالیٰ دیٖدار بہ مشرف۔ تُہنٛدٮ۪ن تہٕ میانٮ۪ن احباب و اقاربن سان دعایہِ شفا۔ سہیل احمد ماتو کٔرنس أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ اللہ تعالیٰ کٔرِن اسہِ خۄشک سٲلی نِش نجات عطا، خۄشک سٲلی نِش دِیِن نجات، خۄشک سٲلی نِش دِیِن نجات۔ پروردگار کٔرِن اسہِ رحمتِ باران سۭتۍ مالا مال، رحمتِ باران سۭتۍ مالا مال۔ پروردگارا، سانٮ۪ن فصلن کر رٲچھ، سانٮ۪ن باغاتن کر رٲچھ، سانٮ۪ن زینن والٮ۪ن کر رٲچھ، کٕنن والٮ۪ن کر رٲچھ، تولن والٮ۪ن کر رٲچھ۔ اسہِ دِ ییٚمہِ خۄشک سٲلی نِش نجات، اسہِ کر پننہِ رحمت سۭتۍ مالا مال، پننہِ کرمہٕ سۭتۍ مالا مال، پننہِ فضلہٕ سۭتۍ مالا مال۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم.